بایو، بُزرگو تہٕ دوستو، السلام علیکم۔ ؤری 2025 گُزور مےٚ ترٛٮ۪ن سٹیٹن منٛز، گُجرات، پنجاب تہٕ کرناٹکا۔ گُجرات اوسُس احمد آبادس منٛز، پنجابس منٛز اوسُس چندی گڑھ موہالی منٛز تہٕ لاسٹ کٮ۪ن ترٛٮ۪ن رٮ۪تن اوسُس بینگلور۔ اچھا، ترٛٮ۪نؤنی سٹیٹن منٛز وُچھ مےٚ یہِ کہِ یِم تہِ تَتِکۍ باشندٕ چھِنہ لوکل، یُتھُے تہِ تِم کتھ کران، چاہے سکوٗل شُرۍ آسن، کالیج شُرۍ آسن یا مُلٲزِم آسن، تِم کران پننہِ لوکل لینگویج منٛز کتھ۔ گُجراتس منٛز کران گُجرٲتی پٲٹھۍ کتھ، پنجابس منٛز پنجابی پٲٹھۍ تہٕ بینگلورس منٛز کننڑ لینگویج منٛز۔ تہٕ یُتھُے تہِ وۄنۍ یِمن سۭتۍ کانٛہہ بیٚیہِ کُنہِ سٹیٹُک چھُ پتہٕ ہندی یا انگریزی پٲٹھۍ کران کتھ، ادٕ چھِ یِم یِوان پتہٕ ہندی تہٕ انگریزیس پٮ۪ٹھ۔ مگر یِم دپان، نسا، یہِ ہسا چھِ سٲنۍ شناخت۔ ہندیس تہٕ انگریزیس چھِ یِم دِوان دوٚیِم پرٛیارٹی۔ مگر مےٚ چھُنہٕ وۄنۍ تران اکھ چیٖز فکرِ، کٔشیٖرِ منٛز کیٛاہ یہِ مُصیٖبت؟ ییٚتہِ کیٛازِ اسہِ گژھان ہتکھ کٲشِر پٲٹھۍ کتھ کرٕنۍ؟ کیٛاہ کٲشِر زبان چھَنہ سٲنۍ شناخت؟ آز چھِ کٲشِر یا شُرٮ۪ن ہیٚچھناوان اردو، نتہٕ ہیٚچھناوان انگریزی پٲٹھۍ کتھ کرٕنۍ۔ کٔرِو کۭژاہ بے قدری چھو یتھ کٲشرِ زبٲنۍ کرٕنۍ، مگر کٲشرٮ۪و اکھ کتھ تھٲیزیو کان کھوٗلِتھ یاد، یُس یہِ کاینات چھُنہ، یہِ چھُ پکان سسٹمیٹکلی۔ یتھ کایناتس منٛز چھُ اکھ اصوٗل، یتھ چھُ لا آف نیچر۔ سُہ اصوٗل چھُ یہِ کہِ یُس تہِ انسان کاینات کِس کُنہِ چیٖزس کرِ بے قدری، کایناتُک روٗل چھُ گژھان ایپلاے، سُہ چھُ تٔمِس نِش سُہ چیٖزٕے چھینان۔ یُس نہٕ بہٕ گریُک ونان، پَر فلاسفی۔ فلاسفی چھے ونان، what you value stays, what you neglect leaves۔ ژھٕن تہٕ فلاسفی تہِ بلاے، کھول قرآن، کھول سورہ ابراہیم، پر تمِچ 7مِم آیت، کھول سورہ الانفال، پر تمِچ 53مِم آیت، صاف صاف لیکھِتھ۔ وَإِذْ تَأَذَّنَ رَبُّكُمْ لَئِن شَكَرْتُمْ لَأَزِيدَنَّكُمْ وَلَئِن كَفَرْتُمْ إِنَّ عَذَابِي لَشَدِيدٌ۔ یعنی یِم تہِ ژےٚ دُنیاہَس منٛز اللہ تعالیٰ سٕنٛزٕ نعمتہٕ چھے، یوٚتَن تامَتھ ژٕ یِمَن قدٕر کَرَکھ، یوٚتَن تامَتھ ژٕ یِہُنٛد یہِ شُکُر گُزار روزَکھ یِمَن مُتعلِق، توٚتَن تامَتھ روزنَے یِم برقرار۔ یُتھُے ژےٚ ناقدری کٔرٕتھ یِمَن، بے قدری کٔرٕتھ، یِم یِنَے ژےٚ نِش، یِنَے ژےٚ آٹومیٹِکلی لا آف نیچر گژھِ ایپلاے، یِم یِنَے ژےٚ نِش چھِنہٕ۔ تَمِچ بٔڑ مثال چھے، ژٕ وٕچھ، رِزقَس چھُنہ کران کانٛہہ بے قدری، تٔمِس چھِ گژھان بَتہٕ کامٕے۔ صحتَس چھُ کانٛہہ بے قدری کران، جِنہٕ سٕنٛدۍ پٲٹھۍ کھٮ۪وان، ایٚگزرسایز نہٕ کران، صحتٕے چھُ تٔمِس بِگڑان، یہِ چھُ تٔمِس نِش دوٗران، صحتٕے ژَلان چھُنہ۔ یِتھَے پٲٹھۍ رِشتہٕ دارَس کر بے قدری، رِشتہٕ دارٕے گژھی ژےٚ نِش دوٗر۔ یہِ چھُ لا آف نیچر۔ یِتھَے پٲٹھۍ کٔرٕتھ ژےٚ پننِس شناختَس، یۄس ژےٚ شناختُک یُس بیسِک جُز چھُ زبان، اَتھ کٔرٕتھ ژےٚ بے قدری۔ لا آف نیچر گوٚو ایپلاے، ژےٚ چھیٖنہٕے سٲرٕے شناختٕے تہٕ کٲشرٮ۪و لٲگ سیٖنہٕ دگُن، موٗدۍ ہو، موٗدۍ ہو، اسہِ ہا چھیٖنکھ شناختٕے، اسہِ ہا کوٚرُکھ ظُلُم، قونوٗنی طور پٲٹھۍ ہا کوٚرُکھ اسہِ ظُلُم، قونوٗنی طور پٲٹھۍ نہ گژھن نہٕ أسۍ یِم ہٮ۪کٕنۍ شناختٕے یہِ نِتھ۔ مگر یہِ کٔمۍ کوٚر؟ یہِ کوٚرنَے ژےٚ کایناتن۔ وۄنۍ مہٕ دگ سیٖنہٕ کینٛہہ، اگر ژےٚ وۄنۍ شناخت چھے نہ ضوٚرتھ، سیٖنہٕ دگُن کر بنٛد، کرٛٮ۪کہٕ ناد لاگُن کر بنٛد۔ اگر ژےٚ شناخت چھے واپس ضوٚرتھ، یِم شُرۍ یہِ اردو تہٕ انگریزی ہیٚچھنٲوتھکھ نا، تِمن سۭتۍ لاگ کٲشِر پٲٹھۍ کتھ کرٕنۍ۔ یِم وۄنۍ نٔوۍ شُرۍ زٮ۪ونو، تِم ہیٚچھنٲوِکھ کٲشُر۔ اتی وٕچھکھ ژٕ لا آف نیچر گژھِ ایپلاے۔ ژےٚ آسی نہٕ وہمہٕ گُمانس منٛز تہِ کِہیٖنۍ۔ یِتھ پٲٹھۍ ژےٚ شامس بتہٕ پلیٹ چھُے نا برونٛٹھ کُن واتان، یِتھے پٲٹھۍ واتی ژےٚ سۄ پرٛٲنۍ شناخت برونٛٹھ کُن۔ مگر شرط چھُے، گۄڈٕ کر قدر، اتھ شناختس کر قدر، پتہٕ وٕچھ ژٕ روٗل آف یُس یہِ لا چھُ نا، لا آف نیچر چھُ، سُہ دِیی ژےٚ یہِ شناخت تہِ واپس۔